ناظرین ناداب خبرن ہند بلٹن ہیتھ چھس بہ اشرف بےباغ تہندس خدمت مز حاضر گوڑ خاص خاص خبرن پہ اخ نظر جموں کشمیر کن حالاتن مز بدلاؤ ین ست سالانین ہند تعداد دہ کھو دہ ہوران لیفٹنٹ گورنر مروج سنہا سری نگر سمارٹ سٹی پروجیکٹ ڈبل شفٹس مز کام کرت اند واتناونک ایجنسین ہدایت صوبائی کمشنر وجے کمار بدوری ہکن لائق کارکردگی ہاونس پہ جموں کشمیر چن ترین پنچایتن ایوارڈ تو سڑکہ ہندس اکس حادثس مز اخ نفر از جان تو زم زخمی خبر تفصیل سان لیفٹنٹ گورنر منوج سنہان ووم پرس ورس دوران آئی اخ کرور ارشیت لچھ سالان جموں کشمیر کس سالس پہ اس اخ ریکارڈ تمو وون زہس جنوری فروریس مز آئی الہ پل وہ لچھ سالان جموں کشمیر کس سالس پہ یہ زن یم کتھ ہند وجہ ثبوت یتک حالات سٹھا بہتر سپد مت ایل جن کور آز جم ڈوجنس مز رام بن ضلع کس سناسر علاقہ مز اکس ٹولپ گارڈنس افتتاح ات ٹولپ گارڈنس مز واریاہن رنگن ہند تقریباً ڈائے لچھ ٹولپ پوش ژھٹ ماران ات موقع پہ وون پنچایتی ادارن تو مقامی لوکن تقریر کران منوج سنہان زرکار جم صوبس من سیاحتی سرگرمین وطبو دن باپت پریت ممکن قدم تلان تمو وون مزید زن گسنچن سہولتن مز بہتر ان کن سالانین ہند یور انس مز ہرر سپدان ات دوران کور ایل جن مختلف محکمو طرف تت لاگن آمت سٹالن ہند معائنہ درست دنیا مز آز ایسٹر تہوار مذہبی چک چاؤ سان منانے یوان یہ تہوار عیسائی کیلنڈرس مز سٹھا اہمیت تھاوان یت لچھ بد عیسائی پور جوش جذبہ سان منان صدر جمہوریہ دروپدی مرمہن کور ملک تو ملک نبر روزن والین ہم وطنن مبارکباد پیش تمو وون یہ بوڑ دہ محبت تو ہمدردی ہن علامت اس پذر تو انصاف باپت پن زو چھپ دت اس محبت تو معاف کر پیغام دیوان لیفٹنٹ گورنر منوج سنہان جموں کشمیر کن لوکن خاص کرت عیسائی برادری مبارکباد پیش کورمت پنس اکس پیغامس من تمو وونمت یہ نوین ومیزن ہند بوڑ دہ تو یہ بدی پٹھ نیکی ہن فتح علامت تمو ومید بوم یہ دہ یی بائی بندت امن ملژار تو خوشحالی ہند پیغام ہیت کشیر ہند ڈویژنل کمشنر وجے کمار بدورین ہز رات سینئر افسرن ہز اکس میٹنگ دوران سمارٹ سٹی پروجیکٹس تو جی ٹوینٹی یس تحت سری نگر لوبون بناونے باپت جاری سرگرمین تو دومین ترقیتی کامین ہندس پیش رفت سام ات موقع پہ وون تمو متعلق ایجنسین زیر تعمیر پروجیکٹن پہ جاری کام مز وس ان باپت لاگن تم مزید نفری کام پہ تو کرن زیادہ شفٹن مز کام تمو دت مکمل کرنا آمتن جائن صفائی کرنک تو متعلق ایجنسین ہدایت ات دوران تمو جی ٹوینٹی اجلاس باپت درکار تمن سارن محکمن وونمت زم گھن پن عمل لسٹ مزید کاروائی باپت سری نگر کس ضلع ترقیتی کمشنر سندس دفتر سوزن جموں کشمیر چن ترین پنچایتن مز اکس اہم پیش رفتس دوران مختلف زمرن مز نیشنل پنچایت ایوارڈ دن آمت قومی ایوارڈ حاصل کرن والین پنچایتن مز فلمرگ کپور فتح پور ورمل تو سیرا اے ادھمپور شامل جموں کشمیر انتظامیہ ترشوین پنچایتن تھکن لائے کام کرنس پہ ایوارڈ زین باپت زبردست تعریف کرمت انتظامیہ کیو سینئر عہدہ دارو وون ترشوین پنچایتن ہن یہ حوصلہ افزائی گھے جموں کشمیر کن باقی پنچایتن ہند باپت تحریک بنن تو سارنی پنچایتن پہ تم گھن پنن علاقن مز عوامی بجائی ہن کام سرگرمی سان انجام دن زراعت محکمک ایڈیشنل چیف سیکرٹری عبدل ڈلون کر زراعت تو کمینن ہن بجائی ہن مرکزی وزارت ہند جوائنٹ مارکیٹ ڈائریکٹر سم ڈویژن کس کسان کیندر واقع تلاب تلو کمینن ہنزن تنظیمن تفصیلی کت بات ات موقع پہ وون عبدل ڈلون زرعی شعبچ ترقی مز ایف پی او چی اہمیت پہ روشنی تراوان زم کتھ کن ہیکن کمینن ہن آمدنی دوگن کرنس مز مدد کرت تمو وون مزید ایف پی او ہیکن کمینن ہن آمدنی ہرنس روزگار روک موقع پید کرنس تو خطس مز غذائی تحفظ یقینی بناونس مز اہم کردار ادا کرت کلگام ضلع کس کھر بٹپور علاقہ مز رات کس سڑک حادثس مز اخ نفر مار تو زم زخمی سپد مت تفصیلوں مطابق لوگ اکس موٹر سائیکلس کھر بٹپور علاقہ مز اکس گاڑی سی ٹکر یم کس نتیجس مز ترے سواری زخمی سپز یم فوری طور میڈیکل انسٹیٹیوٹ سور منتقل کرنا آئے یمو مز پتہ محمد رفیق ملک ناوک اخ نفر زخمن ہن دگ نوے تراؤن کن فوت سپد یل زن بی دون زخمین علاج چلان چھ قانون انصاف تو پارلیمانی معاملن ہند مرکزی وزیر کرن رجیجون جم یونیورسٹی مز ملک آئی ملکی آئینک
ڈوگری زبانہِ منٛز ترجمہٕ گۄڈنیُک ایڈِشن جٲری کوٚرمُت. اتھ موقعس پٮ۪ٹھ خطاب کران دیُت تِمو یہِ ترجمہٕ عام انسانس تام انصاف چہِ رسٲیی باپتھ سٮ۪ٹھٕے اہم قرار. تِمو ووٚن زِ کانٛہہ تہِ شخص ہیٚکہِ پننہِ ماجہِ زیوِ منٛزٕے قونوٗن بہتر طور سمجھِتھ. وزیرن کٔرۍ امہِ اہم کامہِ باپتھ ترجمہٕ کارن ضروٗری مدد دِنہٕ باپتھ یونیورسٹی ہٕنٛدۍ تعریٖف. اتھ دوران دیُت مرکزی وزیرن راج بھون جوٚمہِ لیفٹنٹ گورنر منوج سنہاس سۭتۍ مُلاقات کٔرِتھ مُختلِف معاملن دل. موسمیات محکمہٕ چہِ پیشن گویی مُطابِق چھُ جموں کشمیٖرس منٛز پگہہ شام تام عام پٲٹھۍ نبدو روزنُک امکان. أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹِن ان. تُہۍ روٗزِو ملٹی میڈیا نِوٕز چینل ہیڈلاینز ٹُڈے پٮ۪ٹھ کٲشُر خبرنامہٕ وٕچھان تہٕ اسہِ پنٕنۍ راے دِوان.